بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، ما من الناس مسلم يموت له ثلاثة من الولد۔ اے میانیو صحابو، میانیو پروانہ نبوتو، یاد تھٲیزیو، یہِ پیغام واتنٲیزیو قیامتس تام یِنہٕ والٮ۪ن تام۔ لوٗکو منٛز انسٲنیت اندر ییٚمِس مٲلِس، ییٚمِس ماجہِ پَے در پَے ترٛےٚ لۄکٕٹۍ اولاد نی پروردگار۔ چھِنہ واریاہ عزیز یِم دپن نکاح کریاو، دۄیہِ لٹہِ حض دیُت ربِ کائناتن اولاد سٕنٛز نعمت، مگر دۄنوٕے لٹہِ نی واپس ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس مسلمان بٲیِس ترٛےٚ نابالغ بچہِ آسن زندگی اندر درامٕتۍ، ربِ کائناتن کوٚرُس بیان۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل الله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في الكلام المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون. اللهم اهدنا واهد أولادنا. اللهم ارحمنا وارحم أحوالنا. اللهم احفظنا واحفظ إيماننا. اللهم انصرنا فإنك خير الناصرين. اللهم ارزقنا فإنك خير الرازقين. اللهم اشفنا فإنك خير الشافين. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم أنت الغني ونحن الفقراء. اللهم إياك نعبد وإياك نستعين. اللهم اهدنا الصراط المستقيم. وصلى الله على النبي وعلى آله وصحبه أجمعين. آمين يا رب العالمين. اختتامس وٲژ جوانی، یا الہی بخش تم۔ اختتامس وٲژ جوانی، یا الہی بخش تم۔ دۄہ تار روٗز زندگانی، یا الہی بخش تم۔ دۄہ تار روٗز زندگانی، یا الہی بخش تم۔ تِمنٕے وتنٕے چھُس پکان، نارس کُن یِم نِوان۔ تِمنٕے وتنٕے چھُس پکان، نارس کُن یِم نِوان۔ تھوومُت چھُم شیطان سٲتھی، یا الہی بخش تم۔ دۄہ تار روٗز زندگانی، یا الہی بخش تم۔ بے شمار تعریف اللہ تعالیٰ ہس حق، یُس سون معبود برحق، یُس سون الہ، یہندِ فضل کرمہٕ سۭتۍ، یژھنہٕ سۭتۍ اسہِ تہِ یہِ سمجھ آمُت پنُن معبود برحق۔ أسۍ تہِ انسٲنیتس یِہوٚے درس گۄڈٕ دِوان، یُس درس دیُت پننٮ۪ن خاص بندن، تِم گٔے انبیاء کرام علیہم الصلوۃ والسلام۔ اور یُس درس دیُت چٲنِس تہٕ میٲنِس دِلہٕ کِس قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلمس رب کائناتن سُہ درس کیٛاہ اوس، یۄس ربن پنٕنۍ ڈٲلۍ، پنُن تحفہٕ، پنٕنۍ سۄ کتاب لوح محفوظ پٮ۪ٹھ وکھ وکھ سوٗز پننِس ٹٲٹھِس محبوب صلی اللہ علیہ وسلمس۔ سۄ کتاب گٔے قرآن مجید، ییٚمہِ قرآن مجیدن پٔتمٮ۪ن تِمن کتابن ہُنٛد تصدیق تہِ کوٚر، یتھ اندر سورُے تذکرٕ آو تِمن ہُنٛد، یِم آمٕتۍ ٲسۍ ربہٕ سٕنٛدِ طرفہٕ انسٲنیتس کُن، انبیاء کرام علیہم الصلوۃ والسلام۔ اور امہِ پتن آو ٲخری رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ سورہ زمر مُژرٲیِو، آیت نمبر 45 مُژرٲیِو، امہِ پتہٕ پٔرِو امیُک لفظی معنی۔ ییٚتنس رب کائنات مخاطب ٹھہراوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، لئن اشرکت لیحبطن عملک ولتکونن من الخاسرین۔ ہرگاہ حض تۄہہِ تہِ مخاطب آو ٹھہراونہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ہرگاہ حض تۄہہِ تہِ شرک کوٚروٕ از دربارِ حضرت اللہ جل جلالہ و جل شانہ، لیحبطن عملک، یہِ زن تُہنٛز بظٲہر کٔرمٕژ عمل، یہِ تۄہہِ کینٛژھا رُت آسِوٕ کوٚرمُت، یہِ تۄہہِ کینٛژھا رٕژر آسِوٕ ووٚومُت، تہِ سورُے کَرِوٕ ضایع ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ، ولتکونن من الخاسرین۔ ہرگاہ تۄہہِ شرک کوٚروٕ، تُہۍ تہِ حض ٲسِو خسارٕ لبن والٮ۪ن اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو مخاطب ٹھہراونہٕ، ییٚمِس نٲزِل کوٚر قرآن مجید رب کائناتن، حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ شرک چھُ بوٚڑ اکھ گۄناہ، یتھ گۄناہس نہٕ مغفرتُک وعدے چھُ از دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ ییٚلہِ سورہ مائدہ مُژرٲیِو، انہ من یشرک باللہ، ییٚمۍ تہِ بندن، ییٚمۍ تہِ انسانن، ییٚمۍ تہِ کلمہٕ گو مسلمانن رب العالمینس ورٲے بیٚیہِ کانٛہہ بنوو رب العالمین سُنٛد شریٖک، مشیر، وزیر، دِنہٕ وول، نِنہٕ وول، فقد حرم اللہ، تس پٮ۪ٹھ کوٚر حرام رب العالمینن۔ اما کیٛاہ کوٚرُن حرام؟ علیہ الجنۃ، تٔمِس انسانس ہایہِ نہٕ جنتُک بوے تہِ ذاتِ پاکِ حضرت اللہ جل جلالہ و جل شانہ۔ جنتٕے یوت کوٚرنس حرام، ومأواہ النار۔ سۭتۍ آس وننہٕ، اگر شرک کرن وول بنیو، جنتُک بوے کوٚر یہِ حرام ربِ کائناتن، اور دٲخلہٕ دی چون ٹھکانہٕ آسہِ از نارِ جہنم، رٔچھِن تۄہہِ تہِ مےٚ تمہِ نِش پروردگار۔ اور امہِ پتن مسند احمد کہِ حوالہٕ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، لا تشرک باللہ الله شيئا۔ ییٚلہِ معاذ ابن جبل رضی اللہ تعالیٰ عنہ اوس سوارِ پٮ۪ٹھ سوار، برونٛہہ کُن چھِ بِہِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوارِ پٮ۪ٹھ چھُ سوار سپدِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، پٔتۍ کِنۍ چھُ سوارِ پٮ۪ٹھ معاذ رضی اللہ تعالیٰ عنہ۔ دپان، پنُن روے انور پھِر مےٚ کُن محمد رسول اللہ صلی اللہ علیہ وسلم، لا تشرك بالله شيئا۔ اے میانہِ بایا، میانہِ گوٚبرا، نصیحت کری، وصیت کری محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ نا شرک کرکھ در دربارِ حضرت اللہ۔ دپان، نصیحت کیٛاہ کٔرہم؟ دوٚپُن، إن قتلت أو حرقت۔ اے معاذ، یاد تھاو رضی اللہ تعالیٰ عنہ، اگر ژےٚ کُنہِ ساتن زُو تہِ پیٚیی دیُن، زُو دِزِ، مگر شرک کٔرزِ نہٕ در دربارِ حضرت اللہ۔ اگر ژےٚ بظٲہِر نارس اندر تہِ تراونَے، اگر جلایہِ وطن تہِ کرنَے، اگر قوم دی نہٕ کُنہِ جایہِ ٹھِکان، مگر ژٕ ؤنۍزٮ۪کھ توتہِ یورٕ یِہوٚے جواب۔ جواب کیٛاہ ؤنۍزِ؟ دِکھ سن آشوبن چھُ یُس مٲلِک جہانن، زمیٖنن آسمانن تہٕ زمانن۔ ويسبح لله ما في السماوات وما في الأرض۔ دِس تٔمی کٔری پٲدٕ مخلوقات بیوٚن بیوٚن۔ تِمن حرکات بیٚیہِ سکنات بیوٚن بیوٚن۔ رۄبنٕے بنوو سون وجوٗد، رۄبنٕے بنٲوۍ چرندٕ پرندٕ۔ چانہِ تہٕ میانہِ بولنُک اکھ انداز، تِہنٛز زبان بیٚیہِ انداز، مختلف مختلف قٕسمن ہٕنٛدۍ کٔرۍ رۄبِ کائناتن مبعوث یتھ کائناتس اندر۔ مگر چھُ فرمان بقدرت کن فیکون، دہانس منٛز جٔرِتھ لال جوہر۔ یہِ چھِ سۄ نعمت، یہِ گٔے نعمت عظمیٰ۔ یِژھ نعمتھا چھَنہٕ کائناتس اندر۔ یِہوٚے نعمت چھِ تمام نعمژن ہُنٛد مِٹھاس بنان، ییٚلہِ آسہِ توحیٖد۔ یہِ نعمت کٔر عطا ملک الجبارن۔ سن آشوبان تٔمِس شام و سحرن۔ حمد و ثنا پتہٕ ٲسِن درود رحمت، درود سلام بر ذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ بارہ ونان درود پرُن گوٚو اکھ، مگر درودُک مقصد تہٕ مدعا یُس أکِس انسانس چھُ، یہِ گژھِ زندگی اندر آسٕنۍ امِچ پہچان۔ مسلم کہِ حوالہٕ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، لا تدخلون الجنة حتى تؤمنوا۔ لبہِ نہٕ توٚتانۍ کانٛہہ میون اُمتی جنت، یوٚتتھ تام نہٕ آسہِ گۄڈٕ ایمان وول۔ گوٚو جنتٕچ ضمانت چھِ ایمان، جنتٕچ ضمانت چھِ توحیٖد، جنتٕچ ضمانت چھُ ایمان۔ یِتھ پٲٹھۍ خۄدا چھُ سون لاشریٖک معبوٗد، یِتھے پٲٹھۍ چھُ سون مذہب دار محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ لبہِ نہٕ توٚتام انسان جنت، یوٚتتھ تام نہٕ آسٮ۪س ایمان۔ حتى تحابوا ألا أدلكم۔ دپان توٚتام چھُس نہٕ ایمان تہِ، یوٚتتھ تام نہٕ مسلمان آسہِ اکھ أکِس سۭتۍ محبت کرن وول۔ یہِ کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وسلم۔ میٲنۍ عزیز، میٲنۍ گوٚبرۍ آسن تھاوان خیال۔ دوٚپُکھ، لبہِ نہٕ سُہ انسان جنت، یوٚتتھ تام نہٕ آسٮ۪س ایمان۔ دپان، توٚتام چھُس نہٕ ایمان تہِ قٲبلِ قبوٗل، یوٚتتھ تام نہٕ آسہِ اکھ أکِس سۭتۍ محبت کرن وول۔ مگر یہِ محبت کیٛاہ گژھِ آسُن مسلمانس مسلمانس سۭتۍ؟ امہِ محبتٕچ ضمانت کیٛاہ کٔر بیان رسول اللہ صلی اللہ علیہ وسلمن؟ یہِ محبت کِتھ پٲٹھۍ بڑِ مسلمانس مسلمانس سۭتۍ؟ یہِ محبت کِتھ پٲٹھۍ بڑِ ہمسایس ہمسایس سۭتۍ؟ یہِ محبت کِتھ پٲٹھۍ بڑِ رشتہٕ دارس رشتہٕ دارس سۭتۍ؟ یہِ محبت کِتھ پٲٹھۍ بڑِ مٲلۍ پٔتھرن پانہٕ ؤنۍ، ماجہِ کورٮ۪ن پانہٕ ؤنۍ، بارنٮ۪ن پانہٕ ؤنۍ، ہمساین پانہٕ ؤنۍ؟ یہِ محبت چھُ تیٚلہِ بڑان، یہِ محبت چھُ تیٚلہِ قابلِ قبوٗل، ییٚلہِ محبتٕچ ضمانت تہِ آسٮ۪س از درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یہِ محبتٕچ ضمانت، أفشوا السلام بينكم۔ ییٚلہِ مسلمان مسلمانس وٕچھِ، ییٚلہِ انسان انسانس سۭتۍ ملاقات کرِ، یہِ گژھِ گۄڈٕ کرُن، السلام علیکم ورحمۃ اللہ۔ یہِ گژھِ پنُن اتھٕ نٮ۪بر کرُن، اکے یا دٔچھُن اتھٕ گژھِ نٮ۪بر کرُن، کرٕنۍ سلام۔ ییٚتہِ چھِ بعضے انسان وۄنۍ لبنہٕ یِوان دۄنوٕے اتھو سۭتۍ کران، یہِ چھُنہٕ ثٲبت از حضرت رسول کریم صلی اللہ علیہ وسلم۔ دٔچھنہِ اتھٕ کر سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یورٕ کرِ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یِمن ییٚلہِ اتھٕ یلہٕ تراونہٕ آسہِ، یِہنٛدٮ۪ن گۄنہن چھُ کران مغفرت پروردگار۔ ییٚلہِ گۄنہن گوٚو مغفرت، ییٚلہِ دِل روٗد صاف شفاف، اور اتھ رشتس چھُ دِوان مٹھاس دۄہ کھۄتہٕ دۄہ زیادٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اوے چھُس بارہا ونان بہٕ، ییٚلہِ انسان نٮ۪بر درٛاو مسجد نٮ۪بر، مسجد چھِ نماز پرنہٕ خٲطرٕ، مسجد چھِ قرآن سنتٕچ تربیت ہیٚچھنہٕ خٲطرٕ، مسجد چھِ ذکر اذکار کرنہٕ خٲطرٕ، مگر امیُک پریکٹیکل چھُ انسانس نیٚبرٕ کنہِ ننان۔ ییٚلہِ مسجد نٮ۪بر درٛاو، یہِ گژھِ آسُن ہمسایس سۭتۍ تہِ بحیثیتِ مسلمان، یہِ گژھِ آسُن گرس منٛز تہِ بحیثیتِ مسلمان، یہِ گژھِ آسُن رشتہٕ دٲری اندر تہِ بحیثیتِ مسلمان۔ اگر یہِ روٗد برابر عمل پیرا یِمن سنتن ہُنٛد، تیٚلہِ کرِ أہنٛدِس دِلس اندر دۄہ کھۄتہٕ دۄہ کدوٗرت دوٗر ذاتِ ذوالجلال حضرت اللہ۔ اگر کینہٕ روٗدُس، اگر بغض روٗدُس، يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون، یا في قلوبهم مرض فزادهم الله مرضا۔ ییٚلہِ مسلمانس متعلق روٗد کینہٕ، بغض، حسد، تہنٛزِ عملہٕ چھِ سارے دٔزِتھ پٮ۪وان اور پتہٕ چھُس اتھ حدس واتناوان پروردگار، في قلوبهم مرض فزادهم الله مرضا۔ یِہوٚے حسد چھُ أکِس انسانس واتناوان پگاہ کبیٖر گۄنہن تام۔ یِہوٚے حسد چھُ از اکھ أکِس قتل کرنہٕ خٲطرٕ گژھان تیار۔ یِہوٚے حسد چھُ از اکھ أکِس تہمت کرنہٕ خٲطرٕ گژھان تیار۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ چھُ چون ایمان، ییٚلہِ ژٕ پانہٕ ؤنۍ آسکھ محبت تھاوان وول۔ رسول اللہ کی اطاعت ہی بنیادِ شریعت ہے۔ رسول اللہ کی سنت ہی مقصودِ طریقت ہے۔ قسم اللہ کی اس میں ہے ذرا بر نہیں ایمان۔ مسلمان ہو کے حکمِ نبی سے جس کو نفرت ہے۔ ییٚمہِ جماعتُک شیران، أسۍ چھِ دپان تیٚلہِ چھِ أسۍ مانان سۄ عمل، ییٚلہِ قرآنِ مجیدس سۭتۍ امیُک اجازت دِنہٕ وول چھُ آسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیثوں کا جو منکر ہے، وہ منکر ہے رسالت کا۔ یہِ تیٚلہِ کانٛہہ بوزان اسمِ گرٲمی حضرت رسول کریم صلی اللہ علیہ وسلم، یہِ چھُ تُلان یکدم مۄنۍ تہٕ کران پننٮ۪ن أچھن، مگر یہِ مۄنۍ کرن وول ییٚلہِ وٕچھون، یہِ چھُ گۄڈٕ صُبحٲے آسان تتھ ٹٲٹھِس سُنتس آسان درٛوت لوگمُت، یُس پسند اوس جناب محمد رسول اللہ۔ حدیثوں کا جو منکر ہے، وہ منکر ہے رسالت کا۔ حقیقت ہے کہ خود قرآن کی تعبیر سنت ہے۔ اصل چھُ چانہِ تہٕ میانہِ خٲطرٕ مشعلِ راہ اکھ کتاب تا قیامِ قیامت، قرآنِ مجید۔ امہِ قرآنِ مجیدُک شرح کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات۔ رب دپان، ییٚلہِ ژٕ وۄنۍ ایماندار بنیوکھ، وۄنۍ ژٕ ییٚلہِ بنیوکھ سُنتن ہُنٛد فدٲیی تہٕ شیدٲیی، امہِ پتہٕ تھاو ژٕ یاد، ایمانس سۭتۍ، محبتس سۭتۍ، ییٚلہِ ژٕ رۄبہٕ سُنٛد بنیوکھ محب، ییٚلہِ ژٕ بنیوکھ محب رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ کری امتحان پروردگار، وۄنۍ کری آزمٲیش پروردگار۔ ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات۔ رب چھُ دپان، وۄنۍ آزماوتھ بہٕ کوٗتاہ چھُتھ روٚنگمُت پنُن پان صبغت اللہ، وۄنۍ کوٗتاہ چھُے توحید پننِس پانس سۭتۍ کاربند تہٕ کارفرما۔ وۄنۍ ہا کری آزمٲیش پنُن معبودِ برحق ذاتِ ذوالجلال حضرت اللہ۔ کٔرنو پننیو کُلریو آزمٲیش نہٕ شرشنَے ذاتِ پاکہِ حضرت اللہ جل جلالہ و جل شانہ، مگر یس سمجھ آو، اتھ آزمٲیشہِ اندر چھُم جنت ضمانت بوزناوان رسول اللہ صلی اللہ علیہ وسلم۔ ترمذی کے اول ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ دپان فرمو رسول اللہ صلی اللہ علیہ وسلم، اذا مات ولد العبد قال اللہ الملائکہ۔ کِتھ پٲٹھۍ چھُ پننٮ۪ن بندن آزماوان پروردگار؟ یہِ بوزنٲے پننہِ دہانہِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، یہِ پیغام واتنٲوزِ میٲنِس اُمتس تام۔ دُنیہٕچ آسٲیِش، دُنیہٕچ شٲہی، دُنیہٕچ بظٲہِر مسرت، یہِ چھَنہٕ کٲنٛسہِ نہ پوشیمٕژ، نہ پوشہِ یہِ کٲنٛسہِ۔ اصل مسرت تہٕ شادمٲنی گژھِ آسٕنۍ مُسلمانس، سۄ گٔے ٲخرتٕچ شادمٲنی گژھِ دیُن ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ دس ییٚلہِ کٲنٛسہِ انسانس آزماوان پروردگار، مگر اتنس کوٚرُکھ بیان، اذا مات ولد العبد، ییٚلہِ کٲنٛسہِ انسانس آزماوان پروردگار، أمِس چھُ آسان کُن اولاد۔ مٲلِس چھُ نکاح آمُت کرنہٕ، دۄن بٲژن گٔے 10 ؤری، 15 ؤری نکاح کٔرمٕتِس، امہِ پتن چھُکھ اولادٕ سۭتۍ نوازان پروردگار۔ مگر یہِ اولاد کوٗتاہ چھُ ٹوٹھ آسان پننِس مٲلِس، پننہِ ماجہِ، دپان، واے، مےٚ چھُ واریاہ پیوٚمُت کرنہٕ خٲطرٕ زارٕ پار۔ فرمو رسول اللہ صلی اللہ علیہ وسلمن، دوٚپُن، ییٚلہِ رۄب سُنٛد چھُ آسان فٲصلہٕ، رۄب سُنٛد چھُ آسان یژھُن، یہِ چھُ ملکن دپان، نیٖرِو أمۍ سٕے کٔڑِو روح قبض۔ ییٚمِس یہِ کُنہِ چشمہِ چھُ گاش، یہِ کُن اولاد چھُس، یِہوٚے امانت نِیہِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ قال اللہ الملائکہ، اے ملکو، تُہۍ روٗزِو اِن ایڈوانس اتھ گرس اندر، تۄہہِ سۭتی پتہٕ پتہٕ ملک الموت والسلام۔ اسہِ کیٛاہ حض کرُن عرشہِ والہِ آغا؟ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتن یہِ آزمٲیش کرِ أمِس بندس پروردگار۔ نیٚچوٗ چھُ کۄچھِ منٛز، نیٚچوِس چھِ مُدٲے گٔنٛڈِتھ، مگر اٹل فٲصلہٕ چھُ کل نفس ذائقۃ الموت۔ ییٚلہِ ملک الموت أمِس روح کرِ قبض، ژٕ وٕچھ زِ بابہٕ سٕنٛدِ دہن کیٛاہ نیرِ، ژٕ وٕچھ زِ مٲلۍ سٕنٛدِ دہن کیٛاہ نیرِ، ژٕ وٕچھ زِ ماجہِ ہٕنٛدِ دہن کیٛاہ نیرِ۔ اے ملکو، ییٚلہِ یہِ جگر گوش نیوٗ رۄبِ کائناتن، یہِ آزمٲیش کٔر، وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ۔ یہِ ملک چھِ یِوان اِن ایڈوانس اتھ گرس اندر بیٖٹھ۔ اوے گژھِ مسلمان آسُن بڑٕ پننِس ایمانس مضبوٗطی سان تھپھ کرن وول۔ یہِ گژھِ تھاوُن یاد، مسلمان سُنٛد ایمان گژھِ آسُن یُتھ، مگر یہِ چھُ تٔمۍ سٕے مسلمانس ایمان، ییٚمِس پَز چھِ دُنیا منٛز نیرنہٕ پتہٕ چھِ اصلی زندگی۔ یۄس زندگی چھِ ابداً ابدا، سۄ زندگی گٔے جنت الفردوسس اندر، ییٚلہِ أسۍ دٲخلی دی ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ آو، ییٚلہِ جگر گوش نیوٗن، مگر مٲلِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، قالوا انا للہ و انا الیہ راجعون۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ ملکن ہٕنٛز جماعت چھِ یورٕ یِوان پیش پروردگار۔ رۄب چھُنہٕ کیٛاہ لوٚبمُت تَتہِ؟ یِم چھِس کران سٲیِل سوال، دَپان چھِس، اَسہِ حض لوٚب برابر تَتھ جایہِ، ییٚلہِ اولاد گُزریوس، مگر مول دِژ کرٛٮ۪کھ، قالوا انا للہ و انا الیہ راجعون۔ دوٚپُن، میانیو ملکو، یُس یہِ زخم لوٚگ مٲلِس اولاد سٕنٛدِس حقس اندر از دربارِ حضرت اللہ، مگر مٲلۍ دِژ اَمہِ ساتن تہِ کرٛٮ۪کھ، انا للہ و انا الیہ راجعون۔ بہٕ چھُسو دَپان، اَہنٛدِ خٲطرٕ کٔرِو جنتس اندر محلہٕ خان تیار، جنتس اندر کٔرِو اَہنٛدِ خٲطرٕ گرٕ تیار، یتھ ناو تھٲیِو نیٚبرٕ کنہِ لیٖکھِتھ شُکرانُک گرٕ۔ یہِ کرِ أمِس عطا اَمہِ صبرٕ بدلہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اتھ چھُ مسلم بخاری کہِ حوالہٕ اسامہ بن زید کران بیان رضی اللہ تعالیٰ عنہ۔ دپان، مےٚ ہسا وُچھ پننیو چشمو، ییٚلہِ یہِ اولاد درٛاو، ٲخری اولاد ابراہیم رضی اللہ تعالیٰ عنہ، رسول کریمس صلی اللہ علیہ وسلم۔ دپان، بہٕ چھُس برابر أتھۍ مجلسہِ اندر تشریف فرما۔ اوٚتام چھِ پنٕنۍ واریاہ اولاد دفن کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلمن، وۄنۍ چھُ ٲخری اولاد۔ اولاد۔ ابراہیم رضی اللہ تعالیٰ عنہ، میانیو بزرگو، میانیو ماجو، میانیو عزیز بایو، یہوے چھُ سٲنِس زخمس تہِ علاج۔ یہوے چھُ چٲنِس تہٕ میٲنِس زخمس علاج۔ ییٚلہِ اولاد آسن پٮ۪وان یاد، ییٚلہِ مول آسہِ پٮ۪وان یاد، ییٚلہِ موج آسہِ پٮ۪وان یاد، أسۍ آسو امہِ ساتن یاد پاوان پننہِ دِلُک قرار محمد رسول اللہ۔ أسۍ آسو یاد پاوان کیٛاہ منظر وُچھ پننہِ مبارک زندگی اندر رسول اللہ صلی اللہ علیہ وسلم۔ اسامہ بن زید کرن بیان رضی اللہ تعالیٰ عنہ، ییٚمِس اسامہ زیادٕ اوس محبت کران محمد رسول اللہ۔ نہ، بہٕ چھُس وٕچھان، ییٚلہِ پننہِ کۄچھِ اندر روٚٹ پنُن لختِ جگر اولاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسامہ بن زید دپان، مےٚ آو کرٛٮ۪ن ماز پھٹنس، ییٚلہِ پننِس اولادس کۄچھِ منٛز چھِ رٔٹِتھ، مگر روے مبارکس ٹھۄلہِ ٹھۄلہِ وٕچھان محمد رسول اللہ۔ زانہِ سُہ مول، زانہِ سُہ مول، یُس اولاد سٕنٛدِس حقس اندر چھُ آسان پریشان۔ ربا، یِمن اولاد بیمار، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ سانٮ۪ن اولادن سان۔ دپان اسامہ بن زید رضی اللہ تعالیٰ عنہ، نہ بہٕ چھُس چشم گواہ، ان العین تدمع۔ دپان بہٕ چھُس وٕچھان، چشمان مبارک چھُ ودان رسول کریمس صلی اللہ علیہ وسلمس۔ دپان چشمان مبارکو چھُ اوٚش جٲری، چٲنِس تہٕ میٲنِس دِلہٕ کِس قرار رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گٔیاو چشمان مقدس اوس اوٚش وسان، دپان مگر سۭتۍ والقلب یحزن۔ دپان دِلہِ مبارک چھُ غمگیٖن رسول اللہ صلی اللہ علیہ وسلم۔ نن دِلہِ مبارک چھُ غمگیٖن، چشمان مقدس چھِ اوٚش تراوان مبارک اوٚش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان سۭتۍ ونان، ولا نقول الا ما یرضی ربنا۔ عرش والے آقا، بہٕ وَنَے تی پننہِ دہن مقدس، یتھ منٛز مےٚ رٲضۍ آسہِ ذاتِ پاکہِ حضرت اللہ جل جل شانہ جل جلالہ۔ دپان مگر سۭتۍ چھُ ونان، وَإِنَّا بِفِرَاقِكَ يَا إِبْرَاهِيمُ لَمَحْزُونُونَ۔ دپان پننِس نٔچوِس نظرا تراوُن کۄچھِ مبارکس اندر ابراہیم رضی اللہ تعالیٰ عنہس، دپان مگر یہِ چھُ ٲخری وقتس اندر۔ کمہِ ساتن؟ ییٚمہِ ساتن ملاقات کران چھُ، کل نفس ذائقۃ الموت۔ اگر بچاوُن آسہِ ہا ربس ورٲے کٲنٛسہِ تام، تیٚلہِ اوس بہتریٖن بچاو کرن وول أمِس نیٚچوِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسامہ بن زید رضی اللہ تعالیٰ عنہ کرن بیان، دپان أمِس پننِس کرٛیٚہن مازس چھُ ٹھۄلہِ ٹھۄلہِ وٕچھان اتھ روحِ مبارکس محمد رسول اللہ۔ وَإِنَّا بِفِرَاقِكَ يَا إِبْرَاهِيمُ لَمَحْزُونُونَ۔ تہٕ میانہِ گوٚبرا، چانہِ جُدٲیی ہا کوٚر غمگیٖن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سا اوسُکھ میٲنِس تھکاوٹس علاج، سا اوسُکھ میانٮ۪ن زخمن علاج، ابراہیم رضی اللہ تعالیٰ عنہ۔ مگر سۭتۍ ابراہیم درٛاو، انا للہ و انا الیہ راجعون۔ یہِ زخم اوس بار بار یاد پٮ۪وان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، توٚتام روٗد یہِ زخم مبارک دِلہِ مبارکس، یوٚتتھ تام رب العالمین گوٚو مہربان۔ ییٚلہِ پتہٕ حوضِ کوثر خیر کثیر رب کائنات امہِ زخمہٕ بدلہٕ عطا کوٚر ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یتھ کٲشِر پٲٹھۍ دوٚپ مولوی صٲبن، چانہِ تہٕ میانہِ خٲطرٕ یِہوٚے نُسخہٕ، چانہِ تہٕ میانہِ خٲطرٕ یِہوٚے زخمن علاج۔ دپان دِلن رٲچھراوٹ چھِ جامِ محمد۔ حیٲتی چھِ بخشان نظامِ محمد۔ دِلس چھُنہٕ بیٚیہِ کُنہِ جایہِ علاج، زخمن چھُنہٕ کُنہِ جایہِ علاج۔ رب دپان، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات۔" ژےٚ ہسا کری پرٛٮ۪تھ رنگ آزمٲیش پروردگار، خوفہٕ سۭتۍ کری آزمٲیش، مالہٕ کہِ رنگ گژھی کُنہِ ساتہٕ نۄقصان، اولادن ہُنٛد دٔسۍ گژھِ کُنہِ ساتہٕ نۄقصان، مگر امہِ باوجوٗد ژٕ ٲسۍ یورٕ روزان صبر کرن والٮ۪ن سۭتۍ۔ ژٕ دٔپزٮ۪س یورٕ مےٚ غم ما زمانُک، بیٚیہِ غٲفلن ہُنٛد وچھس منٛز کھٔنِتھ چھُم مےٚ نامِ محمد۔ ییٚلہِ یِم زخم کٔرۍ برداشت رسول کریمن صلی اللہ علیہ وسلمن، ربن کیٛاہ ووٚنُس؟ دوٚپُس، خدا پانہٕ رٲضی، درودن سلامن، مقامہ سٮ۪ٹھاہ تھوٚد مقامِ محمد۔ ربن دوٚپ، "إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔" مگر اُمتس گوٚو تمنا، دوٚپُن، تمنا دِلُک نیرِ ہا با خدا تس، بشیرس ؤنِو نا غلامِ محمد صلی اللہ علیہ۔ اسہِ چھُ تمنا، أسۍ کرو آزمٲیش برداشت، أسۍ کرو مشکلات برداشت، أسۍ کرو امتحانن اندر صبر، مگر اسہِ تہِ چھُ تمنا، اسہِ گوٚژھ پگاہ تٔتھۍ جنتس تل جگہ دیُن پروردگار، یُس علم ہٮ۪تھ آسہِ محشر کِس میدانس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ضرور شرط، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون۔" بخاری کے حوالے انس رضی اللہ تعالیٰ عنہ کرن بیان، دپان فرمو رسول اللہ صلی اللہ علیہ وسلم بیٚین مواقعن پٮ۪ٹھ، "ما من الناس مسلم يموت له ثلاثة من الولد۔" بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، "ما من الناس مسلم يموت له ثلاثة من الولد۔" اے میانیو صحابو، میانیو پروانہ نبوتو، یاد تھٲیزیو، یہِ پیغام واتنٲیزیو قیامتس تام یِنہٕ والٮ۪ن تام۔ لوٗکو منٛز انسٲنیت اندر ییٚمِس مٲلِس، ییٚمِس ماجہِ پَے در پَے ترٛےٚ لۄکٕٹۍ اولاد نی پروردگار۔ چھِنہ واریاہ عزیز یِم دپان نکاح کریاو، دۄیہِ لٹہِ حض دیُت ربِ کائناتن اولاد سٕنٛز نعمت، مگر دۄنوٕے لٹہِ نی واپس ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس مسلمان بٲیِس ترٛےٚ نابالغ بچہِ آسن زندگی اندر درامٕتۍ، ربِ کائناتن کوٚرُس بیان، أمِس انسانس کری جنتس اندر دٲخلہٕ ذاتِ ذوالجلال حضرت اللہ۔ اتہِ گوٚو اکھ صحابی کھڑا، دوٚپُن، نہ حض، یہِ چھا ترٛےٚ وٲلِس بشارت، ییٚمِس ترٛےٚ بچہِ پَے در پَے نی ذاتِ پاکہِ حضرت اللہ جل جلالہ و جل شانہ، تٔمِس ہسا جنتٕچ ضمانت۔ ہرگاہ کٲنٛسہِ زٕے آسن درامٕتۍ، تٔمِس تہِ دِیا جنت۔ دوٚپنس، سوال کرن والیا، ییٚمِس زٕ اولاد درٛایہِ، تس تہِ جنتٕچ ضمانت۔ بوزناوُن رسول اللہ صلی اللہ علیہ، تتہِ اوس جنت خٲطرٕ انسان آسان بے قرار۔ بیاکھ صحابی گوٚو کھڑا، دوٚپُن، نہ حض، ییٚمِس اکٕے اولاد درٛاو، تٔمِس کیٛاہ حض نعم البدل دی پروردگار؟ دوٚپنس، میانہِ ساتھیا، میانہِ ساتھیا، ژٕ تہِ بوز بشارت، ییٚمِس اکھ اولاد گُزریو بچپنس اندر، ییٚمِس دی امیُک بدلہٕ جنت ذاتِ پاکِ حضرت اللہ جل جلالہ و جل شانہ۔ ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات۔ مگر کاش مسلمان آسہِ ہے امہِ قرآن مجیدُک تدبر کرن وول، کاش مسلمان آسہِ ہے اتھ قرآن مجیدس نزدیک گژھن وول، کاش مسلمان آسہِ ہے امہِ کتابہِ ہٕنٛز تلاوت کرن وول۔ از چھُ افسوس گژھان تمہِ ساتہٕ انسٲنیتس اندر، ییٚلہِ انسٲنیتس اندر نظر تراوان، 60 وُہُر چھُ مسلمان، 70 وُہُر چھُ مسلمان، مگر 70 وُہٕرۍ گوٚژھ رۄب مہربان۔ امہِ پتہٕ چھُس رۄب گژھان مہربان، مالس چھُس کران برکت، تجارتس کران برکت، باغاتن کران برکت، کرنیو برکت ذاتِ پاکِ حضرت اللہ جل جلالہ و جل شانہ۔ مگر 60 وُہُر گٔژھِتھ تہِ ییٚلہِ یہِ برکت چھُس کران پروردگار، اگر پتہٕ رۄب چھُس مہربان گژھان، یہِ چھُ گٲڑۍ انان، مگر 60 وُہرِس تہِ آسان تمنا، بہٕ چلاو یہِ گٲڑۍ۔ یہِ تہِ چھُ ہیٚچھان، أمِس چھِ دکہٕ تہِ یِوان، دٲلۍ تہِ یِوان، کُنہِ ساتہٕ یِمن چیٖزن ہُنٛد سامنہٕ کران، مگر 60 ؤری گژھنہٕ پتہٕ چھُ گٲڑۍ چلاونہٕ خٲطرٕ گژھان تیار۔ مگر اگر 60 وُہرِس ونو، ون قرآن مجید چھُتھا چشمو وُچھمُت 60 ؤرین منٛز؟ دپان، مےٚ چھنہٕ پتہٕے، بہٕ چھُس مُڑٕ، مےٚ چھُنہٕ وُچھمُت قرآن مجید۔ ییٚتہِ چھُ 60 وُہرِس پتہ فٲیدٕ کٕمن چیٖزن اندر چھُ، نۄقصان کٕمن چیٖزن اندر چھُ۔ باغہٕ وٲلۍ پرٛٲنۍ باغ مۄکلاوان، اگر 20 وُہُر کرِ ہا وُنہِ قرارٕے، مگر 60 وُہُر چھُ زیادَے بامبران، نہ نہ، واقعی باقٕے ویرایٹی آیہِ، یہِ مۄکلاو پرٛون، یہِ مہٕ تھاو ییٚتہِ کِہیٖنۍ موٗجوٗد۔ یہِ تٔجِس پہچان کرٕنۍ، یِم چیٖز تٔگِس زانٕنۍ۔ مگر ییٚلہِ دپان چھِس پرٕ، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين الذين إذا أصابتهم مصيبة"۔ ییٚلہِ چھِس ونان، دپان، نہ حظ، اسہِ اوسُے برونٛٹھ سیٚزر، اسہِ اوسُے سیٚزر، أسۍ ٲسی نہٕ یِم چیٖز کران، اسہِ ٲسی نہٕ یہِ پتہ، مگر مالیا وۄنۍ ہا روٗزٕے پانس کوتاہی، وۄنۍ ہا روٗزٕے پانس 70 ؤرین کوتاہی، مگر یاد تھاو، پرٛژھ گٲر چھے پگاہ در دربار حضرت اللہ جل جلالہ و جل شانہ۔ مگر ییٚتہِ چھِ مسلمان تیار، تِمن خرافاتن ہٕنٛزن مجلسن اندر چھِ پننہِ رٲژ کران ضایع۔ اگر ایمان آسہِ، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات"۔ امِچ پہچان کٔر بیان رسول اللہ صلی اللہ علیہ وسلمن۔ دوٚپُن، ییٚلہِ ژٕ آسکھ پانہٕ ؤنۍ ماے تہٕ محبت تھاون وول، تیٚلہِ چھُ چون ایمان قٲبلِ قبوٗل۔ آز چھا ماے محبت؟ ییٚلہِ قرآن نِش دوٗرے، أسۍ کٕمن چیٖزن لٔگۍ پتہٕ؟ أسۍ لٔگۍ خرافاتن پتہٕ، أسۍ لٔگۍ بدعاتن پتہٕ، أسۍ لٔگۍ کبیٖر گۄناہ کرنس پتہٕ۔ یۄس آز بٔڑ بٮ۪مٲرۍ چھِ انسٲنیتس اندر، سۄ گٔے سحر، سُہ گوٚو جادو۔ بٲیِس چھُ بٲے سُنٛد بغض، بٲیِس چھُ بیٚنہِ ہُنٛد حسد، ہمسایس چھُ ہمسایس سۭتۍ عداوت۔ اگر أمِس پتہ آسہِ، موت چھُے سۭتۍ کوٚت مالہِ ژٔلۍ زِ ہے، کھیلہِ منٛز انہِ یو ژٲرِتھ اکھ، تیٚلہِ کرے یِم حرکات، تیٚلہِ کرے یِم چیٖز یہِ پننہِ زندگی اندر، یتھ سحرس متعلق بیان کوٚرُکھ۔ یُس یہِ سحر کرن وول چھُ، یہِ چھُ آسان شیطان سُنٛد قریبی یار۔ شیطان سُنٛد قریبی یار سُہ، ییٚمِس نِش آز مسلمان پننہِ رٲژ چھُ کران قربان، پنٕنۍ دۄہل چھُ کران قربان، دپان، مےٚ گوٚژھ تیُتھ پیٖرا آز سمکھُن، مےٚ گوٚژھ تیُتھ سٲتھیا آز سمکھُن۔ بٲیِس چھُ نیٚچوِس پگاہ رِزلٹ، تیُتھ گوٚژھ کہِ اللہ بچٲیِن وکانہ گژھُن، یہِ خوشی گٔژھ گژھٕنۍ غمس اندر تبدیل۔ مگر یہِ کتہِ چھُ انسان ہیٚچھان؟ اگر پتہ گژھِ میانٮ۪ن ماجن، میانٮ۪ن باین، میانٮ۪ن مالٮ۪ن، میانٮ۪ن گوٚبرن، امہِ گۄناہ نِش رٔچھنو پتھ ذاتِ پاکہِ حضرت اللہ۔ یہِ جادوگر چھُ آسان تیوٗتاہ گِریومُت، تیوٗتاہ ذلیل، أمِس چھِ لعنت کران خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ یہِ جادوگر سٕنٛز کٲم چھِ، یہِ چھُ تیٚلہِ اتھ اندر گژھان کامیاب، یہِ شیطٲنی پروگرام چلاونس اندر گژھان کامیاب۔ یہِ چھُ یِہوٚے قرآن مجید تُلان، یُس قرآن مجید چانہِ تہٕ میانہِ خٲطرٕ تھیاو پرنہٕ خٲطرٕ، عمل کرنہٕ خٲطرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یہِ چھُ أتھۍ قرآن مجیدس تُلان، امہِ پتہٕ چھُس نِوان بیت الخلاہس اندر، چھُس کھۄرن تلہٕ رٹان۔ اور یہِ چھُ تیوٗتاہ گِریومُت آسان، اہندِ ایمانُک جنازٕ چھُ آسان درٛامُت۔ یہِ چھُ امہِ قرآن مجیدٕکۍ آیات بینات لیکھان تمہِ سۭتۍ، یُس أکِس ماجہِ چھُ آسان رٮ۪تہٕ واد تکلیف، تمے خوٗنہٕ سۭتۍ چھُ لیکھان قرآن مجیدٕکۍ آیات بینات۔ مگر چندس تھاون وول مسلمان، چندس تھاون وول توحید وول، بیٚیِس ستاونہٕ خٲطرٕ آسان مسلمان۔ مسلمان چھُ مسلمانس یِہوٚے علاج کران از۔ أمِس چھَنہٕ پتہ یہِ قرآن آیا، وننزل من القرآن ما هو شفاء ورحمة للمؤمنین ولا یزید الظالمین الا خسارا۔ یہِ جودگر چھُ آسان تیوٗتاہ گِریومُت، أمِس متعلق کوٚرُکھ بیان، یہِ چھُ قرآن مجید تلہٕ پتٮ۪ن لیکھان، پتہٕ چھُس رگڑاوان زٔمیٖنس سۭتۍ، ناپاک جایہِ چھُس واتناوان۔ مگر مسلمان چھُ اتے بیہوان مجلس مناونہٕ خٲطرٕ۔ یہِ جادوگر چھُ تیوٗت، یہِ چھُنہٕ غسلِ جنابت تہِ زانٛہہ کران، غسلِ جنابت ورٲے چھُ آسان یہِ۔ یہِ چھُ پننہِ گرٕ واجنہِ سۭتۍ نزدیٖکی کران، مگر غسلِ جنابت کرن وول چھُنہٕ آسان۔ أمِس چھُ ولا تتبعوا خطوات الشیطان۔ شیطان چھُ سٲرسٕے پھیٖرِتھ یِوان، پتہٕ چھُ ڈیرٕ آسان أمۍ سٕے ذلیلس، أمۍ سٕے کمزورس، أمۍ سٕے گۄنہگارس، أمۍ سٕے گمراہس نِش۔ مگر اتہِ چھُ آسان نمٲز تہِ، پانٛژھ نماز پرن وول۔ یہِ تہِ چھُ آسان زنگن مۄٹھ دِوان، مےٚ وَن تہٕ پگاہ کیٛاہ بنہِ؟ کٲلۍ کیٛاہ بنہِ؟ میٲنِس حقس اندر کیٛاہ؟ یہِ چھُ تیوٗتاہ أمِس متعلق کوٚرُکھ بیان، یُس جودگر آسہِ، جود کرن وول آسہِ، یہِ بہٕ وَنہٕ نہٕ پیٖر، ییٚلہِ شیطٲنی کرن وول آسہِ، یہِ چھُ بعضے پننہِ ماجہِ سۭتۍ، پننہِ کورِ سۭتۍ تہِ کران غلط۔ ییٚمِس نہٕ ماجہِ ہٕنٛز پہچان، ییٚمِس نہٕ کورِ ہٕنٛز پہچان، تتہِ چھا چٲنۍ تہٕ میٲنۍ موج محفوظ؟ یتھ جایہِ ڈاکٹر رباب وزان آسی، تتھ جایہِ شیطان رزان آسی۔ از چھِ ین سُہ موج کران روان، نیر فلٲنۍ جایہِ چھِ پیٖر صٲب، تتہِ چھے از محفل، نیر پتہٕ ہیٚزٮ۪س تتہِ کینٛژھا۔ کمہِ خٲطرٕ ہیٚزٮ۪س؟ یتھ گوٚژھ کینٛہہ گژھُن سیٚزرا۔ بوے چھُ آباد، کینٛہہ ترٛٹھا گوٚژھُس اللہ بچٲیِن پروردگار ترٛاوُن تہٕ بیٚیہِ ہٮ۪مہٕ أمۍ سُنٛد سورُے منقول غٲر منقول۔ یہِ گوٚژھُم نہٕ ییٚتنَس روزِ، یہِ چھُم ٹھوٚر، مگر سوزان کس چھُ؟ یہِ چھُ ماجہِ سوزان، یہِ چھُ گرٕ واجنہِ سوزان، یہِ چھُ کورِ سوزان، مگر رۄب دپان، کاش ژےٚ گژھی پتہ۔ ہے، ژےٚ اوسُے سارنٕے دادٮ۪ن علاج أتھۍ قرآنِ مجیدس اندر۔ مگر وۄنۍ میانیو مسلمان بایو، میانیو عزیزو، گٔژھنو مہربان پروردگار یِمو کبیر گۄنہو نِش رٔچھنو ذاتِ ذوالجلال حضرت اللہ۔ اسہِ چھُ علاج سورہ بقرہ، سورہ آل عمران۔ اسہِ چھُ علاج یِمن یورٕ مقابل کرنہٕ خٲطرٕ۔ اورٕ یی شیطان، یورٕ لایو سُہ تیٖر، یُس تیٖر امہِ خٲطرٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ پرو، للہ ما فی السماوات و ما فی الارض وان تبدوا ما فی انفسکم او تخفوہ یحاسبکم بہ اللہ، الی آخرہ۔ أسۍ پرو سورہ بقرہ، أسۍ پرو سورہ آل عمران، مگر ییٚلہِ بچہِ پرناوہوکھ، اگر پانہٕ روٗز کٔمی، بچن ہاوو قرآنِ مجید، تہٕ اللہ تعالیٰ گٔژھنو تۄہہِ تہِ مہربان، مےٚ تہِ مہربان۔ بوٚڑ چیٖز چھُ، ییٚلہِ امہِ قرآنِ مجیدٕچ پہچان دِیہِ تۄہہِ تہِ مےٚ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مگر از چھِ انسانیتس اندر المیہ یِوان لبنہٕ، ییٚلہِ یِم چیٖز چھِ آسان، مگر یس پتہ چھِ آسان، مےٚ چھُ ملاقات کرُن، کل نفس ذائقۃ الموت۔ کۭتیاہ آیہِ یِم صُبحٲے درٛایہِ، پنُن ارادٕ ہٮ۪تھ درٛایہِ، دوٚپُن، "از چھم فلٲنۍ کٲم، از چھم فستٲنۍ کٲم۔" اوترٕ وٕچھِو عمرٕ کِس معاملس پٮ۪ٹھ، أکِس گاڑِ اندر 42 سوار، یِم عمرٕکۍ نیتہٕ درٛایہِ، انا للہ و انا الیہ راجعون۔ اللہ تعالیٰ کٔرِن تِمن تہِ مغفرت، سانٮ۪ن امواتن سان، ییٚمِس مول گُزریو، موج گُزریو، تس تہِ کر مغفرت۔ ربِ کائنات آسہِ دِ پرنہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔ ربِ کائنات از کر سٲنۍ حاجت روا، از حٲضِر بیمارن شفا، یِمو سوالِ دعا کوٚر تِمن بیمارن شفا۔ ربنا تقبل منا۔